Food, back to village. پیوٚو ژٕ کَنٛڈسٕے پٮ۪ٹھ۔ یہِ ہسا بہٕ چھُس۔ یہِ ما چھُ 4G توٚمُل یا؟ 4G توٚمُل۔ یہِ ہسا ہُہ۔ اگر کانٛہہ شکایت چھِ، برونٛٹھ کَنہِ وَنان، اگر کانٛہہ شکایت آسہِ۔ اگر کٲنٛسہِ گامہٕ وٲلِس شکایت چھِ، مہربٲنی کٔرِتھ۔ نہ، زیادٕ چھُنہٕ۔ آ، ییٚتی ؤنِو، پَتہٕ کَرِ نہٕ کینٛہہ، ییٚتی ؤنِو۔ یہِ حظ چھِ اَسہِ خدمت کران زبردست۔ یہِ حظ چھِ خدمت کران۔ یہِ حظ چھِ کران خدمت بِچار۔ اَصٕل پٲٹھۍ واتان۔ توٚمُل حظ چھُ ژےٚ اَصٕل۔ Back to village program. ہے، ژٕ درٛاوُکھ پاس۔ ہے، مےٚ لاگو فٔسٹ۔ آ۔ ژٕ کوٗتاہ خۄش گوٚکھ، ژےٚ آیہِ نۄم چَکَس، ژٕ درٛاوُکھ اَصٕل تہٕ ٹھیٖک کٲم۔ اَتھ منٛز کۭژاہ خوشی ژےٚ؟ کیٛازِ اَسہِ ووٚن یِمَن، اگر کانٛہہ شکایت چھِ، ییٚتی ؤنِو، کٲنٛسہِ ہیوٚک نہٕ کینٛہہ، دوٚپُکھ، یہِ چھُ اَصٕل کٲم کَران۔ اَتھ منٛز چھِ خوشی تۄہہِ، واریاہ خوشی۔ چلو، آیِندٕ کٔرِو تُہۍ یِتھَے کٔنۍ اَصٕل کٲم۔ خۄدا حافظ۔ اِنشاءاللہ۔